السلام علیکم گایز، آز ہاوو ٲلوٕ تہٕ کۄکُر کِتھ کٲٹھۍ چھِ رَنان۔ اَسہِ آسہٕ ٲلوٕ نِکرایمَژٕ، کَرِمَژٕ ژور کھانٛٹ چھِ آسان ٲلوَن کَرٕنۍ۔ اَصٕل پٲٹھۍ چھِ آسان یِم نِکراونہِ، پَتہٕ چھِ آسان چھَلنہِ، صحیح چھِ آسان یِم چھَلنہِ۔ یِمَن گژھِ نہٕ مَل وَل روزُن پٮ۪ٹھ کینٛہہ، یِم گژھِ گژھنہِ صاف۔ پَتہٕ چھِ آسان پَشپِنۍ تھاوٕنۍ، پَشپِتھ چھِ آسان مۄکلاونہِ، پَتہٕ چھِ تایہِ منٛز ترٛاوان تیٖل۔ تیٖل ییٚلہِ یِوان چھِ، پَتہٕ چھِ آسان ٲلوٕ ترٛاونہِ، کَمٕے کَمٕے چھِ آسان مگر ٲلوٕ ترٛاونہِ، زیادٕ چھَنہٕ آسان ٲلوٕ ترٛاونہِ کینٛہہ، کیٛازِکہِ یِم چھِ پھٕٹان۔ ییٚلہِ ٲلوٕ چھِ فرٛاے گژھان، پَتہٕ چھِ آسان ترٛاوُن مصالہٕ، مَرژٕوانٛگَن چھِ آسان ترٛاوٕنۍ، کیٛاہ آسہِ گَرَس مصالہٕ، تی چھِ ترٛاوُن آسان۔ پَتہٕ چھِ آسان یِمَن رَس وَس ترٛاوُن۔ بیٚیہِ اوس اَسہِ کۄکُر تہِ تھوٚومُت فرٛاے کٔرِتھ، مگر اَسہِ اوس کَمٕے کۄکُر، اَسہِ اوس نہٕ زیادٕ کینٛہہ۔ اَسہِ اوس یہِ تھوڑا ہُریومتُے، پَتہٕ ترٛوو یہِ اَسہِ أتھۍ سۭتۍ، اَسہِ دوٚپ تھوڑا گژھِ مَزٕ۔ وۄنۍ گٔے سٲنۍ ٲلوٕ تہٕ کۄکُر تیار۔ اگر تۄہہِ یہِ سٲنۍ ریسِپی پَسنٛد آسیو سٲنۍ چینل کٔرۍزیو سبسکرایب، لایک، شیر، کومٮ۪نٛٹ کٔرۍزیو۔ خۄداے تھٲینو تۄہہِ تہِ خۄش، اَسہِ تہِ خۄش، سارنٕے خۄش۔ دُعاہَن منٛز ٲسۍزیو تھاوان یاد، أسۍ تہِ کَرو تۄہہِ دُعا، تُہۍ تہِ کٔرۍزیو اَسہِ دُعا۔ اللہ حافظ۔